آرٹیفیشل انٹیلیجنس یعنی مصنوعی ذہانت۔ پیش چھُ وگیان پرسار تہٕ پرسار بھارتی ہٕنٛدِ اشتراکہٕ سون یہِ ریڈیو ساینس سیریل، ییٚمیُک عنوان چھُ یِنہٕ وول پگاہ۔ آرٹیفیشل انٹیلیجنس۔ مصنوعی ذہانت۔ یِنہٕ وول پگاہ۔ یِنہٕ وول پگاہ۔ سامعیٖن محترم، آداب۔ ریڈیو ساینس سیریل آرٹیفیشل انٹیلیجنسُک 18ہِم قسط ہٮ۪تھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ تۄہہِ چھُ معلوٗم زِ آرٹیفیشل انٹیلیجنس یعنی مصنوعی ذہانت، یہِ چھُ اکھ اہم موضوع۔ مصنوعی ذہانت چھِ أسۍ پرٛٮ۪تھ طرفہٕ وٕچھان۔ أسۍ چھِ دۄہ دِش پنُن موبایل فون استعمال کران، اتھ منٛز تہِ چھِ واریاہن ایپلیکیشنن منٛز مصنوعی ذہانت نظرِ گژھان۔ مصنوعی ذہانت گٔے کیٛاہ؟ یہِ چھُ اَسہِ ڈرامٲیی اندازس منٛز واریاہ لٹہِ ویژھنومُت۔ آرٹیفیشل انٹیلیجنسُک مطلب چھُ، یِتھ پٲٹھۍ أسۍ چھِ کٲم کران، یِتھے پٲٹھۍ گژھِ مِشیٖن تہِ کٲم کرٕنۍ، ذہیٖن بنٕنۍ۔ واریاہ مِشیٖنہٕ، واریاہ روبوٹ چھِ پانہٕ کٲم کران، فٲصلہٕ نِوان تہٕ انسانس مدد کران۔ أزیُک یُس یہِ قسط چھُ، یہِ چھُ اکہِ ڈرامہ سۭتۍ شروٗع گژھان۔ آغاز چھُ سپدان شرلاک ہومز سٕنٛزِ دٔلیٖلہِ سۭتۍ۔ سٹیجس پٮ۪ٹھ چھِ کینٛہہ اداکار آسان، یِم چھِ ڈرامہ شروٗع کران۔ یِم اداکار چھِ ہومز، وٹسن، میری تہٕ گارک۔ ییٚلہِ یِہِنٛدۍ ڈایلاگ اَنٛد چھِ واتان تہٕ پتہٕ چھِ کینٛہہ دوس پانہٕ ؤنۍ گُفتہٕ شُنیٖد کران۔ تِمن منٛز چھُ أکِس دوستس کارِ حٲدثہٕ پیش یِوان۔ أمۍ سُنٛد ناو چھُ سِریٖدر آسان۔ أمِس چھُ کارِ نۄقصان واتان، مگر پانہٕ چھُ بچان۔ یہِ چھُ یژھان یہِ زانُن زِ ٲخٕر حٲدثہٕ کِتھ پٲٹھۍ آو پیش، کٔمۍ سُنٛد قصوٗر اوس۔ أتھۍ منٛز چھےٚ آرٹیفیشل انٹیلیجنس درکار یِوان۔ آرٹیفیشل انٹیلیجنس کہِ مدتہٕ سۭتۍ چھِ انشورنس کلیم سیٹل گژھان۔ ؤلِو بوزو أزیُک یہِ قسط۔ واٹسن، ژےٚ أنۍ تہٕ رِنٛگ؟ آ، بے شک۔ مےٚ ہاو، ژٕ کیٛازِ چھُکھ مےٚ بے قرار ہیوٗ باسان؟ ژٕ چھُکھ میٲنِس ڈرائنگ روٗمس منٛز 221 BC پٮ۪ٹھ۔ مےٚ چھُ یقیٖن زِ پننہِ بیڈ روٗم کھۄتہٕ چھُکھ ژٕ یتھ کمرس منٛز زیادٕ آرام دہ۔ کم آن، ہاو مےٚ رِنٛگ۔ یہِ کیٛاہ چھِ؟ آ، یہِ چھِ واریاہ اصل، مگر ڈایمنڈ چھُس واریاہ لۄکُٹ۔ بہٕ ہٮ۪کہٕ نہٕ یوٗتاہ افورڈ کٔرِتھ۔ مے I? ژٕ کیٛاہ چھُکھ یژھان کرُن؟ بہٕ چھُس یہِ یژھان یتھ سۭتۍ بدلاوُن۔ بہٕ ہامٲکۍ بادشاہن چھےٚ مےٚ یہِ رِنٛگ دِژمٕژ۔ ہے، یہِ چھِ واریاہ خوٗبصوٗرت، یوٗتاہ اصل گۄلاب رنٛگُک ڈایمنڈ۔ واٹسن، بہٕ کرٕ نہٕ یہِ زانٛہہ تہِ استعمال۔ اسہِ دۄشوٕنی چھُ معلوٗم۔ واٹسن، دروازس چھُ کُس تام، بہٕ دِمہٕ نظر کُس چھُ۔ میری، کم آن، کم آن، ویلکم، أژِو۔ ہاے، مےٚ چھُ تُہنٛدِ خٲطرٕ اکھ خوٗبصوٗرت چیٖز اوٚنمُت، بلکہِ تۄہہِ دۄشوٕنی خٲطرٕ۔ میری، یہِ کیٛاہ چھُ؟ واٹسن، مہ تمبل، بہٕ وَنے ژےٚ۔ ویل، مےٚ چھُ باسان، چھُ ٹی شکلہِ۔ یہِ چھُ شاید دھاتُک بنیومُت۔ ہومز، مےٚ چھُ باسان، ژےٚ چھے نہٕ کُنچی پتہ۔ واٹسن، مےٚ چھُ باسان، ییٚمہِ لٹہِ چھُکھ ژٕ بالکل صحیح ونان۔ یہِ چھُ امریکہ پٮ۪ٹھٕ اوٚنمُت تہٕ یہِ چھِ اکھ نٔو ایجاد۔ اتھ چھِ ونان سیفٹی ریزر۔ تُہۍ ہیٚکِو امہِ سۭتۍ بلیڈس کُن وٕچھنہٕ روٚستُے شیو کٔرِتھ۔ میری، ژٕ وٕچھ، گریٹ شرلاک ہومز گوٚو حٲران۔ شُکریہ، میری۔ یہِ اوس واریاہ اصل۔ آ، مےٚ آو واریاہ مزٕ۔ صحیح چھُکھ ونان بے۔ شرلاک ہومز سٕنٛز سٹوری وٲژ واٹسن سٕنٛزِ انگیجمنٹ سۭتی اند۔ أکیٛاہ آو رنجن، سون واٹسن۔ ہے رنجن، بہترین کارکردگی۔ وٕچھ ہوکُن، چانٮ۪ن گرِکٮ۪ن کوتاہ فخر چھُ۔ آ، پزر، تُہُنٛد تہِ شُکریہ۔ ہو کیٛاہ چھُ ہومز تہِ پکان؟ وَل سا، سریدر۔ میری، یعنی برنالی گٔے پننِس کمرس منٛز، پلون اوسُس پریس کرُن، سۄ تہِ واتہِ جلدی۔ بے شک واتہِ سۄ یوٗرۍ، توٚتام کتہِ نیرو أسۍ یوٚتام نہٕ أسۍ تٔمِس واریاہ تعریٖف کرو۔ آ، مےٚ چھُ وۄنۍ نیرُن، ضروٗری کٲم پیٚیَم یاد۔ دفتر ہا؟ مگر دفترے ہولی دۄہ چھُ بنٛد آسان۔ آ، سرکٲری کٲم چھم، مگر دفتر چھُم نہٕ گژھُن۔ یہِ ضروٗری کٲم کرنہٕ خٲطرٕ چھُ مےٚ لگ بگ 100 میٖل طے کرُن۔ مگر ہاے وے آسیا یَلہٕ؟ مےٚ چھُ باسان بہٕ کرٕ منیج۔ ڈِنر کر اسہِ سۭتۍ تہٕ تمہِ پتہٕ نیر۔ ژےٚ ما چھُے خیال زِ ژٕ چھُکھ وُنہِ انہور تہٕ چون آسہِ نہٕ خیالٕے کٲنٛسہِ؟ آ نیوپر، مےٚ چھُ فخر زِ بہٕ چھُس یتھ سوسایٹی منٛز۔ ییٚتِکۍ لُکھ چھِ واریاہ اصل، مگر مےٚ چھُ وۄنۍ نیرُن۔ مےٚ مہٕ رُکٲیِو۔ باے۔ ہیلو، ہاں، سِرِدر، ژٕ کتہِ چھُکھ؟ أسۍ ٲسۍ ژےٚ مُتعلق واریاہ پریشان۔ ژٕ درٛاکھ راتھ شامنس واریاہ ژیٖرۍ پننہِ کارِ منٛز۔ آ، رنجن، پوٗرٕ پٲٹھۍ بوز۔ مےٚ آو گٲڑۍ چلاوان چلاوان حٲدثہٕ پیش۔ کیٛاہ؟ کیٛاہ چھُکھ ونان؟ کیٛاہ دٔلیٖل؟ کِتھ پٲٹھۍ؟ نہ، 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 ژٕ مہٕ بامبر۔ بہٕ گوس معموٗلی زخمی، مگر گاڑِ ہُنٛد برٛونٛٹھِم حصہٕ گوٚو پوٗرٕ پٲٹھۍ تباہ۔ اوہو، مگر سِرِدر، وۄنۍ کتہِ چھُکھ؟ بہٕ چھُس سیف، بہٕ چھُس أکِس ہوٹلس منٛز ٹھٔہرِتھ۔ بہٕ واتہٕ ہفتہٕ کِس ٲخرس پٮ۪ٹھ واپس، مگر مےٚ چھِ ژےٚ اکھ رِکویسٹ کرٕنۍ۔ اوہو سِرِدر، یوٗت سیوٚد مہٕ لاگ۔ ژٕ وَن دٔلیٖل کیٛاہ چھے؟ یہِ چھُ میٲنِس کار انشورنس مُتعلق۔ انشورنس کمپنی چھِ گیوٗر تُلان، تِم کھالن سورُے قصوٗر مے۔ اوہ، I C, مےٚ آو سمجھ، ژٕ کیٛاہ چھُکھ یژھان ونُن۔ بہٕ سوزے کینٛہہ فوٹوگراف میل کٔرِتھ، ژٕ کٔرۍزِ تِمن جان پرنٹ آوُٹ۔ ٹھیٖک چھُ، تہٕ تمہِ پتہٕ؟ تمہِ پتہٕ کٔرۍزِ ژٕ انشورنس کمپنی سۭتۍ رٲبطہٕ قٲیِم۔ یہِ چھُنہٕ چانہِ دفتر پٮ۪ٹھ زیادٕ دوٗر۔ فوٹوگراف تہٕ کاغذن ہُنٛد پرنٹ آوُٹ کرکھ تٔتی جمع۔ ٹھیٖک چھُ، ٹھیٖک چھُ سِرِدر، یہِ ژٕ ونکھ، بہٕ کرٕ تی۔ مگر مےٚ چھَنہٕ اکھ کتھ یِوان سمجھ، ژٕ کیٛازِ سوزکھ نہٕ تِمن سافٹ کاپی؟ مےٚ چھِ سۄ کٲم گۄڈَے کٔرمٕژ، مگر بہٕ چھُس یژھان زِ ژٕ گژھکھ ذٲتی طور دفترس منٛز، تاکہِ کٲم اندِ۔ انشورنس رقم دِنس منٛز چھِنا یِم کمپنی گشر ورتاوان۔ اگر ژٕ پانے گژھکھ تہٕ ہارڈ کاپی نِکھ سۭتۍ، تمہِ سۭتۍ پیٚیہِ واریاہ فرق۔ ٹھیٖک چھُ سِرِدر، بہٕ کرٕ تِتھے پٲٹھۍ۔ اچھا تہٕ بیٚہہ ژٕ، ہاں؟ آل the best, باقٕے گوٚو واپسٕے پتہٕ، باے۔ ٹھیٖک چھُ، باے۔ مسٹر رنجن، أسۍ چھِ پنٕنۍ کٲم بخوٗبی کران، مگر تۄہہِ چھُنہٕ شاید اَسہِ پٮ۪ٹھ بھروسہٕ۔ مسٹر گارگ، سۄ چھَنہٕ کَتھ، بلکہِ حقیٖقت چھِ یہِ زِ مارکیٹس منٛز چھِ واریاہ تِم تہِ انشورنس کمپنی یِم زن کلیم طے کرنس منٛز انکار چھِ کران۔ أسۍ تہِ چھِ بوزان زِ واریاہ کمپنی چھِ کلیم ہُنٛد واریاہ کم رقم صرفس دِوان۔ بہٕ ہٮ۪کہٕ نہٕ سارنٕے کمپنین ہٕنٛز ذمہٕ دٲری رٔٹِتھ، مِس برنالی بوس۔ أسۍ چھِ أکسٕے جایہِ روزان، أکسٕے کمپلیکسس منٛز۔ یس مِس بوس، سٲنۍ کمپنی چھِ کسٹمرن ہٕنٛدِس بھروسس پٮ۪ٹھ عمل کرنٕچ پوٗرٕ پوٗرٕ کوٗشش کران۔ کوٗشش چھِ کران زِ یِمن ہُنٛد بھروسہٕ گژھِ نہٕ پھُٹُن۔ ہاں، واریاہ گاڑِ وٲلۍ چھِنہٕ کلیم دٲخل کرنہٕ وِزِ صحیح طریٖقہٕ کار اختیار کران۔ I agree, مگر سِرِدر چھُ ونان زِ تٔمۍ چھِ سٲری لوٲزمات پوٗرٕ کٔرمٕتۍ۔ تٔمۍ چھِ حٲدثہٕ چہِ جایہِ ہٕنٛدۍ سٲری فوٹوگراف تۄہہِ سوٗزمٕتۍ۔ تٔمۍ چھُ مُقٲمی پُلیٖس سٹیشنس منٛز تہِ FIR درٕج کوٚرمُت۔ سافٹ کاپیز تہِ آسن تۄہہِ موٗجوٗد، ہاں؟ وۄنۍ گوٚو، اگر تۄہہِ ضروٗرت چھےٚ، مےٚ چھِ پرنٹ آوُٹ تہِ اوٚنمُت۔ I am afraid, sir, مگر یِمن فوٹوگرافن منٛز چھُنہٕ واضح ثٲبت گژھان زِ گاڑِ کوٗتاہ نۄقصان چھُ گوٚمُت۔ پوٗرٕ تفصیٖل چھَنہٕ نظرِ گژھان کینٛہہ، تہٕ نہ چھُ یہِ عیاں زِ تھرڈ پارٹی سۭتۍ کیٛاہ نۄقصان چھُ سپُدمُت۔ Third party? آ، سۄ گٲڑۍ یَتھ سۭتۍ سِرِدر سٕنٛز کار ٹکراونہٕ چھِ آمٕژ۔ أسۍ کِتھ پٲٹھۍ ہٮ۪کو یِمو تفصیٖلو ورٲے کیس برٛونٛہہ پکنٲیِتھ؟ زبر گوٚیو اگر کُنہِ CCTV کیمرٕچ فُٹیج دٔستیاب آسہِ ہا۔ مگر مسٹر گارگ، أسۍ کتہِ ہٮ۪کو لۄکٹٮ۪ن شہرن یا قصبن منٛز پرٛٮ۪تھ کُنہِ جایہِ یا سڑکہِ پٮ۪ٹھ CCTV camera expect کٔرِتھ؟ مےٚ چھُ تۄہہِ سۭتۍ اتفاق سر، مگر امہِ ورٲے چھِ سٲنۍ کٲم واریاہ مُشکِل بنان۔ وۄنۍ کیٛاہ کرو تیٚلہِ؟ تُہُنٛد مطلب چھا زِ تُہۍ کٔرِو سٲنۍ کلیم رد؟ میڈم، ہنا کٔرِو صبر۔ تُہۍ کیٛازِ چھِو گۄڈے ناوۄمید سپدان؟ سٲنۍ کمپنی چھِ حقیٖقت برونٛٹھ کُن اننس منٛز باقیو کمپنیو کھۄتہٕ واریاہ برونٛٹھ۔ مےٚ چھُ تران فِکرِ، مگر تُہۍ کِتھ پٲٹھۍ کٔرِو؟ تُہۍ سوٗزِوٕ نا پنُن ٹیٖم تور؟ I am sorry madam, آز کل کِس کارپوریٹ ورلڈس منٛز کتہِ انہوکھ تِتھۍ نفر؟ اسہِ چھِ یہِ کٲم أکِس خاص ایجنسی حوالہٕ کٔرمٕژ۔ مگر تتہِ ننس تہِ چھِ مسٹر سِرِدرن اکھ بٔڑ بار غلطی کٔرمٕژ۔ تٔمۍ چھِ جایہِ حٲدثہٕ پٮ۪ٹھ پنٕنۍ گٲڑۍ ڈٲجمٕژ۔ مسٹر گارگ، سُہ کیٛاہ ہیٚکہِ بیٚیہِ کٔرِتھ؟ اگر گٲڑۍ تتہِ تھاوِ، تتھ ہے سورُے سامان آسہِ ہیکھ ژوٗرِ نیوٗمُت وُنیُک تام۔ بہٕ چھُس مانان، مگر یِتھٮ۪ن حالاتن منٛز ہٮ۪کو أسۍ آرٹیفیشل انٹیلیجنس یعنی مصنوعی ذہانتس نِش فٲیدٕ حٲصِل کٔرِتھ۔ AI یعنی مصنوعی ذہانت، ساینسی علم، ساینس فکشن۔ مِس بوس، یہِ چھُنہٕ وۄنۍ فکشن روٗدمُت۔ اسہِ چھُ دُنہِچہِ أکِس معروٗف کمپنی سۭتۍ اشتراک کوٚرمُت، یِم اسہِ AI machine نصب چھِ کران، یُس کٕنکس تہٕ ژھۄٹس الگ الگ چھُ کران۔ ؤلِو، بہٕ ہاوٕ تۄہہِ۔ راگو، ژٕ اَن ترٛےٚ کپ کافی سایبر روٗمس منٛز۔ جلدی ؤلِو سر، ؤلِو میڈم۔ ؤلِو أژِو اندر پلیز۔ یہِ چھُ سون سایبر روٗم۔ تہٕ رنیتا چھِ سٲنۍ سسٹم مٲہِر۔ چوٗنٛکہِ أسۍ چھُ واٹسن AI system لٲگِتھ، رنیتا چھِ ہمیشہِ گراہکن ییٚمہِ کتھِ ہٕنٛز وضاحت کران زِ اسہِ کِتھ پٲٹھۍ چھُ عملہِ منٛز شفافت برقرار تھاوٕنۍ۔ باقٕے کٲم کرِ رنیتا پانے۔ رنیتا، ژٕ کر تحقیقی عملہِ ہٕنٛز پوٗرٕ وضاحت۔ Hello sir. ہاے۔ رنجن، اسہِ چھُ ییٚتہِ بیٛاکھ واٹسن، مگر بغیر Sherlock Holmes. Okay mister Ranjan, بہٕ نیرٕ وۄنۍ۔ ٹھیٖک چھُ مسٹر گار۔ Okay, bye. کافی واتہِ وٕنۍ۔ تُہۍ چیٚیِو کافی تہٕ سۭتۍ سۭتۍ کٔرِو ڈیمو تہِ enjoy. Bye. Thank you. Bye Sunil. بِہِو تُہۍ۔ تۄہہِ گژھِ کمپیوٗٹر کِس مانیٹرس پٮ۪ٹھ کینٛہہ ایکشن نظرِ۔ امہِ سسٹمُک اصلی مرکز چھُ بیٚیہِ کتہِ تام۔ تۄہہِ آسہِ سمجھ یِوان۔ مگر میڈم، ییٚتنَس بِہِتھ یہِ سسٹم کِتھ پٲٹھۍ ہیٚکہِ اَسہِ تَتھ حٲدثس مُتعلق زانکٲری دِتھ، یُس زَن بیٚیہِ کُنہِ جایہِ آسہِ گوٚمُت یا بیٚیہِ کُنہِ شہرس منٛز آسہِ؟ مےٚ چھُ یِہوٚے عجیٖب زَن باسان۔ بِلکُل نہٕ سر، یہِ چھُ أزیُک معموٗل۔ امہِ برٛونٛہہ زِ بہٕ دِمہٕ تُہنٛدٮ۪ن سوالن ہُنٛد جواب، بہٕ ونہٕ تۄہہِ ہنا تفصیٖل سان زِ AI system کِتھ پٲٹھۍ چھِ چلان، کِتھ پٲٹھۍ چھِ کٲم کران۔ وٕچھِو، أسۍ سٲری چھِ آز کل گیم شووس نِش وٲقف۔ امریکہس منٛز چھُ ٹیلی ویژنس پٮ۪ٹھ اکھ مشہوٗر گیم شو چلان، یتھ جیوپارڈی ونان چھِ۔ آ، مےٚ چھُ امیُک اکھ قسط یوٗٹیوٗب پٮ۪ٹھ وٕچھمُت۔ یہِ چھُ ژکہِ اکھ کوئز شو، مگر تھوڑا مُختٔلِف اندازس منٛز۔ مگر مےٚ چھَنہٕ اتھ مُتعلق کٕہٕنۍ تہِ زانکٲری۔ بہٕ ونہٕ تۄہہِ سر، یتھ شووس منٛز چھِ سوال پرژھنہٕ یِوان۔ مُقابلہٕ کرن والٮ۪ن جوابن ہٕنٛدِس صوٗرتس منٛز چھُ جنرل نالیجٕکۍ کلیو دِنہٕ یِوان تہٕ تِم چھِ سوالاتن ہٕنٛدِس صوٗرتس منٛز جواب دِوان۔ او، I C. دٔپِو پھِرتھُر کوئز، ہاں؟ بِلکُل صحیح ووٚنوٕ سر۔ اکہِ معروٗف کمپنی IBMن چھِ کینٛہہ مشیٖن بنایمژٕ، یۄس سوال تہِ چھِ بناوان تہٕ سوالن جواب تہِ چھِ بناوان۔ اتھ تھووُکھ ناو واٹسن۔ یہِ ناو آو اکھ مشہوٗر صنعت کار تہٕ گۄڈٕنیُک CEO Thomas Watson سٕنٛدِس ناوس پٮ۪ٹھ تھاونہٕ۔ گوٚو، یہِ چھُنہٕ سُہ واٹسن یُس اسہِ سٹیجس پٮ۪ٹھ اوس۔ اوہو برنالی، ژٕ تھاوکھ نا ٲس ہنا بنٛد؟ سوری، مےٚ ما گوٚو کینٛہہ مِس؟ No, no, please, please carry on. Right. واٹسنن نیوٗ جیوپارڈی شووس منٛز حصہٕ تہٕ زیوٗنُن 1 ملین ڈالر ہُنٛد گۄڈٕنیُک انعام۔ زبردست۔ واہ، it means تُہۍ چھِو سۄے کوئز مشیٖن ییٚتہِ استعمال کران؟ یہِ مشیٖن چھِ سوالن جواب دِنہٕ علاوٕ تہِ واریاہ کامہِ کران۔ مثلاً؟ Advanced natural processing, information retrieval knowledge, knowledge representation, automated reasoning تہٕ وغٲرٕ وغٲرٕ۔ اُف، ییٖژاہ ٹٔرمہٕ، مےٚ ہیوٚتُن چکر یُن۔ I am sorry ma'am, مےٚ چھُ باسان زِ مےٚ پیٚیہِ یہِ آسان بناوٕنۍ۔ اصل کتھ چھِ یہِ زِ مشیٖن چھِ سٲنۍ آواز پرٛزناوان، سٲنۍ زبان سمجھان تہٕ تتھ پٮ۪ٹھ عمل کران۔ Madam, coffee. تھٲیِو ییٚتٮ۪تھ۔ چیٚیِو سٲری پنٕنۍ پنٕنۍ کافی۔ Thank you. آ، أسۍ ٲسۍ ڈسکس کران، ییٚمۍ AI مشیٖنہِ گیم شو زیوٗن، سۄ آیہِ ری اورینٹ کرنہٕ، تاکہِ سۄ کرِ باقی ضروٗرژ تہِ پوٗرٕ۔ یہِ مشیٖن چھِ سرکٲرۍ تہٕ غٲر سرکٲرۍ ادارن منٛز تہِ استعمال یِوان کرنہٕ۔ امہِ علاوٕ چھےٚ یہِ ٹیلی کمیونیکیشن، ٹیلی میڈیسن تہٕ باقی ادارن منٛز تہِ استعمال یِوان کرنہٕ تہٕ باقی شعبن منٛز تہِ ورتاونہٕ یِوان۔ انشورنس کمپنی تہِ چھِ امہِ ٹیکنالوجی سۭتۍ بھرپوٗر فٲیدٕ تُلان۔ ٹھیٖک، مگر انیتا جی، تُہۍ کِتھ پٲٹھۍ چھِو یہِ کران؟ یہِ چھِ بیٚیہِ اسہِ واتناوان مصنوعی ذہانتس پٮ۪ٹھ۔ سٲنۍ مشیٖن چھِ فوٹوگرافن اکھ أکِس سۭتۍ کمپیئر کران۔ فوٹوگراف کمپیئر کران؟ مگر سریدھرنن چھِنہٕ زیادٕ فوٹوگراف سوٗزمٕتۍ۔ أسۍ کرو تباہ گٔمژِ گاڑِ ہٕنٛدِس فوٹوگرافس گاڑِ ہٕنٛدِس اصل فوٹوگرافس سۭتۍ میچ تہٕ وٕچھو حقیٖقت کیٛاہ چھِ۔ اسہِ نِش چھا فوٹوگرافن ہٕنٛز کٔمی کینٛہہ؟ او، وۄنۍ چھُ مےٚ سمجھ یِوان زِ تُہۍ کیٛاہ چھِو ونُن یژھان۔ سُہ گوٚو اصل سر۔ AI machine چھِ پانے فٲصلہٕ کران زِ گاڑِ کِتھ پٲٹھۍ آسہِ نۄقصان ووتمُت۔ یہِ چھےٚ اتھ بارس منٛز آسان ایجوکیٹ کرنہٕ آمٕژ۔ مشیٖن چھِ پانے ونان زِ یہِ چھا ڈرائیور سٕنٛز غلطی کِنہٕ یہِ چھُ گاڑِ پانے نۄقصان ووتمُت۔ او، I C. تُہُنٛد وننُک مقصد چھا زِ انشورنس کمپنی چھِ کُنہِ نتیٖجس تام واتنہٕ خٲطرٕ یِمن AI مشیٖنن پٮ۪ٹھ بھروسہٕ کران؟ ایگزیکٹلی۔ وٕچھِو، یہِ مشیٖن چھےٚ أکِس سیکنڈس منٛز لچھِ بٔدۍ دستاویز تہٕ ڈیٹا ملین واد ورقن پروسیس کرنٕچ صلٲحیت تھاوان۔ لہذا چھےٚ یہِ سانہِ خٲطرٕ آسٲنی سان انسٹرکچرڈ ڈیٹا پروسیس کران۔ انسٹرکچرڈ؟ مگر میڈم، فوٹوگرافے چھِ، میون مطلب چھُ، سورُے چھُ تۄہہِ برونٛہہ کنہِ واضح تہٕ صاف۔ مگر یہِ چھِ سانہِ حسابہٕ انسٹرکچرڈ۔ اتھ منٛز چھُ تیُتھ واریاہ ڈیٹا یُس غٲر منظم چھُ۔ بہٕ ہاوو تۄہہِ اکھ چیٖز۔ ویٹ کٔرِو۔ وٕچھِو یتھ مانیٹرس کُن۔ یہِ چھُ اکھ گرافک ڈیمو۔ تُہۍ وٕچھِو یہِ مشیٖن کِتھ پٲٹھۍ چھِ سورُے سمجھاونہٕ آمٕژ۔ Oh, I see. It is amazing. یہِ وٕچھِو کِتھ پٲٹھۍ چھِ یہِ مشیٖن ڈیٹا پِک کران تہٕ کِتھ پٲٹھۍ چھِ حٲدثہٕ کٮ۪ن فوٹوگرافن اصلی فوٹوگرافن سۭتۍ کمپیئر کران۔ آ، یہِ چھُ واریاہ اصل۔ Really impressive. وۄنۍ اَمیُک فٲیدٕ کیٛاہ چھُ؟ میون مطلب چھُ کسٹمر سٕنٛدِ خٲطرٕ۔ ساروی کھۄتہٕ بوٚڑ بار فٲیدٕ چھُ پروسیسنگ منٛز چھُ کم وق لگان، انشورنس کلیم نپٹاونس منٛز چھُ کم وق لگان، تہٕ امہِ خٲطرٕ چھُ دستاویزن ہُنٛد آسُن سٮ۪ٹھاہ ضروٗری۔ او، گوٚو اسہِ چھُ یہِ سورُے سری دھرس ونُن، ییٚلہِ سُہ واپس یِیہِ۔ چلو میڈم، أسۍ کرو وۄمید زِ تُہنٛز یہِ AI machine کرِ تٔمۍ سٕنٛدِس حقس منٛز کٲم۔ سر، ییٚلہِ حقٲیِق ایٖماندٲری سان پیش یِن کرنہٕ، تیٚلہِ چھِ مشیٖن تہِ زبر پٲٹھۍ تہٕ تیزی سان ریسپانڈ کران تہٕ کسٹمرن تہِ چھُ فٲیدٕ واتناوان، ییٚمِکۍ تِم حقدار چھِ۔ Have a good day, both of you. Bye bye. Thank you. Thank you. Bye. شریدھر، مےٚ چھُ باسان زخم چھِ وۄنۍ پوٗرٕ پٲٹھۍ ٹھیٖک گٔمٕتۍ۔ آ، لگ بگ چھِ بلیمٕتۍ، مگر مےٚ چھےٚ فِکر انشورنس کلیم ہٕنٛز۔ تِمو چھُ رنجن تہٕ برنالی AI یَس مُتعلق زیٹھِ زیوٗٹھ ڈیمو دیُتمُت۔ بہٕ چھُس دپان، سُہ اوسا پٔزۍ پٲٹھۍ کینٛہہ خاص کِنہٕ وقت کوٚرُکھ ضایع؟ سریدھر، ژٕ مہٕ کر زیادٕ شک۔ محدوٗد مصنوعی ذہانتس چھےٚ کینٛہہ مثال، یِمو سۭتۍ واریاہ مدد چھُ میلان۔ ژٕ چھُکھ اتھ ونان محدوٗد؟ مگر ییٚمہِ آیہِ کمپنی ہٕنٛز ایگزیکٹو سسٹمز کتھ ٲسۍ کران، تمہِ تل اوس باسان زِ مشیٖن چھِ واریاہ کٲم پانے کٔرِتھ ہٮ۪کان۔ چونکہ بہٕ چھُس اکھ سافٹ ویئر پروفیشنل، بہٕ ہٮ۪کہٕ اتھ منٛز مدد کٔرِتھ۔ مینلو پارک، کیلیفورنیاہس منٛز چھِ SRI international ناوٕچ اکھ کمپنی۔ تہٕ ژٕ چھُکھ یژھان امیُک پروڈکٹ ایڈورٹائز کرُن، ہاں؟ بالکل نہٕ۔ یہِ چھےٚ اکھ غٲر منافع بخش کمپنی، یۄس سٹینفورڈ یونیورسٹی ہٕنٛدیو لوٗکو بنٲومٕژ چھےٚ، یۄس لوٗکن ہٕنٛدِ بجٲیی خٲطرٕ بناونہٕ آمٕژ۔ مگر مےٚ وَن تہٕ، اتھ SRI company کیٛاہ واٹھ چھُ سانہِ انشورنس کلیم سۭتۍ؟ رنجن، ہمیشہِ چھُکھ بےتاب آسان۔ SRI گوٚو سٹینفورڈ ریسرچ انسٹیٹیوٹ۔ یہِ کمپنی چھنہٕ لۄکٕٹ کینٛہہ، یہِ چھنہٕ معموٗلی۔ بوز یورٕ، امہِ کمپنی چھِ اکھ بوٚڑ پروجیکٹ شروع کوٚرمُت، ییٚمہِ سۭتۍ اسہِ بٔڑِس پیمانس پٮ۪ٹھ فٲیدٕ چھُ واتان۔ بٔڑِس پیمانس پٮ۪ٹھ؟ بے شک۔ دراصل، ییٚمہِ صدی ہٕنٛدِس ابتداہس منٛز کوٚر SRI انٹرنیشنلن مصنوعی ذہانتس مُتعلق اکھ بوٚڑ بار پروجیکٹ امریکی دفٲعی ایجنسی سۭتۍ شروع۔ اتھ ٲسۍ ونان Cognitive Assistant that Learners Organizes، یا ٲسۍ اتھ ژھوٚٹِس منٛز ونان کالو۔ کیلو؟ یہِ چھُ عجیٖب باسان۔ شٹ اپ ابے۔ کیلو چھُ اکھ لاطینی لفظ، ییٚمیُک مطلب چھُ فوجی سُنٛد نوکر۔ تہٕ پتہٕ کیٛاہ گوٚو تٔمِس نوکرس؟ یہِ زاوا تیٚلہِ بالہٕ تھنٛگیو پٮ۪ٹھ؟ ابے، اگر ژےٚ فکر چھے زِ AI system کر آو وجوٗدس منٛز، بہٕ ونے ژےٚ، ژٕ مہٕ تنبل۔ اہم کتھ چھےٚ یِژٕے زِ سٲنِس اتھس منٛز چھُ اکھ۔ نُپوٗر، ژٕ چھُکھ مےٚ کھوژناوان۔ میٲنِس اتھس منٛز چھُ صرف میون فون۔ بالکل صحیح۔ ژٕ کوکُن چھُکھ بیٚیہِ اشارٕ کران؟ بہٕ چھُس چانہِ فونٕچ کتھ کران۔ سسٹم کہِ اکہِ رنگہٕ حصہٕ چھُ اتھ منٛز سری انٹیلیجنٹ سافٹ ویئر اسسٹنٹ موجود، یتھ أسۍ سٲری لوٗکھ استعمال چھِ آسان کران۔ او یس، بے شک۔ مےٚ چھنہٕ پتہ اتھ پتہٕ کنہِ چھِ ییٖژاہ بٔڑ توٲریٖخ۔ ژٕ ہٮ۪ککھ امہِ سۭتۍ کتھ کٔرِتھ۔ ژٕ ہٮ۪ککھ علاؤالدین کِس چراغ سٕنٛدۍ پٲٹھۍ أمِس حُکم تہِ کٔرِتھ۔ یہِ چھُ ہمیشہِ چانہِ خٲطرٕ تیار آسان۔ مگر نُپوٗر، ژےٚ چھے پتہ، یہِ چھُ بعض اوقات أکِس مخصوٗص اندازس منٛز پیش یِوان۔ مطلب، یہِ چھُ کُنہِ وِزِ غٲر ضروٗری جواب دِوان۔ امیُک جواب چھُ یہِ کیٛاہ۔ أمِس چھُس بہٕ ونان محدوٗد، یعنی نیرو AI system. مگر نُپوٗر، یِم سسٹم کر بنن تیٚلہِ واریاہ وسیع؟ سریدھر، مہ کھےٚ توٚل۔ تِم تہِ یِن وجوٗدس منٛز پننِس مُقرر وقتس پٮ۪ٹھ۔ محدوٗد انٹیلیجنس پتہٕ چھُ آسان وسیع انٹیلیجنس یِنہٕ واجٮ۪ن۔ اتھ چھُ وق لگان۔ مےٚ چھُنہٕ باسان مستقبل قریبس منٛز یی۔ نُپوٗر، ژٕ چھُکھ پتھ ہٮ۪وان۔ أسۍ ٲسۍ وۄمید کران زِ ژٕ ونکھ تتھ نظامس مُتعلق یتھ منٛز سپر ہیومن انٹیلیجنس موجود آسہِ ہا۔ رنجن، یہِ چھُ محض اکھ لفظ۔ یُس اَسہِ ذہانت چھےٚ یا بیٚیہِ بیان یۄس أسۍ کران چھِ، سۄ چھےٚ مصنوعی طور تیار کرٕنۍ سٮ۪ٹھاہ مُشکِل۔ یہِ چھُ اکھ فلسفی پہلو۔ ہیلو، یس، سریدھر چھُس بولان، انشورنس کمپنی۔ تُہۍ چھِو چھُٹی دۄہ تہِ کٲم کران؟ اوکے، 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 مےٚ آو سمجھ۔ آ، میانہِ کلیم مُتعلق۔ آ، Okay, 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 thank you. آ، بہٕ واتہٕ، بہٕ واتہٕ، بہٕ واتہٕ تُہنٛدِس دفترس منٛز۔ آ، بہٕ واتہٕ 12 بجے۔ آ، 12 بجے برونٛٹھ یِمہٕ بہٕ۔ مےٚ چھُ باسان، کیٛاہ تام خۄش خبر چھِ۔ ابے، آ، تِمو چھِ میٲنۍ انشورنس کلیم سیٹل کٔرمٕژ۔ مےٚ میلہِ کلیم ہُنٛد 90% رقم واپس۔ That is excellent. Wow, great. ہاں، امیُک مطلب گوٚو یہِ زِ آرٹیفیشل انٹیلیجنس گٔے سانہِ خٲطرٕ کارآمد ثٲبت۔ تی چھُ باسان، مےٚ چھُ پگاہ رقم رٹنہِ تِہنٛدِس دفترس منٛز گژھُن۔ سریدر، گٔژھتو رٔٹتو بوٚڑ بارٕ رقم۔ یہِ گوٚو فی الحال وُنہِ نیرو آرٹیفیشل سسٹمُک دیُت۔ آگے آگے دیکھو ہوتا ہے کیا۔ آرٹیفیشل انٹیلیجنس یعنی مصنوعی ذہانت۔ Artificial intelligence. مصنوعی ذہانت۔ یِنہٕ وول پگاہ۔ یِنہٕ وول پگاہ۔ Radio science serial artificial intelligence, پیشکش وگیان پرسار تہٕ پرسار بھارتی۔